مگر تمس کنسی ہند وزارت تو مشاورت ضرورت، یہ امیر کبیر سند اعتقاد، ساری پڑھو رحمت اللہ علیہ، لیس له ضد ولا ند ولا شبہ ولا شریک، یہ تمام چیزوں نش پاک تو منزہ ذات پاک حضرت اللہ، سن زون طاقت وول، سن دون پریت کام انجام دن وول، تمس چانت تمان مشور ضرورت، تمس چانت تمان مدت ضرورت، مگر یہ کیا یل سید خیر یچن پروردگار تمس کمان، صحابو کور عرض رضوان اللہ تعالی علیہ اجمعین کیف یستعملوہ، اس ونو سہ کت پہ ہوان امس بندس پروردگار، فرماون چھک محمد الرسول اللہ صلی اللہ علیہ وسلم یوفقہ لعمل صالح قبل الموت، امس بندس مرن بروٹ پروردگار اعمال صالحات ہن توفیق کرن عطا، گبرو میانو عزیزو میانو شفیقو میانو یارو میانو، یہ مین ہم شیر تہ بود، یہ مون بدرگ تہ بود، یہ مین موج تہ بود، یہ مون ڈاکٹر صب تہ بود، یم ساری خدام بودن، فرماون یوفقہ لعمل صالح قبل الموت، اتس بندس موت برونٹی آخرت پت چی زندگی خاطر توشے جمع کرنک توفیق کرنا تا پروردگار، امس اعمال صالحات ہن توفیق دیون پروردگار، اعمال صالحات اندر چی زیوٹ فرست، نماز تی گئی عمل صالح، زکات دن تی گئی عمل صالح، ذکر کرن تی گئی عمل صالح، تلاوت کرن تی گئی عمل صالح، اش یوڑ آمت اجتماع سید چھ عمل صالح، یہ سون سمن تو سون وانن کرن قبول، یم نیکی ذریعے کرن اس دنیاوی عزت تی آتا، اخروی کامیابی تی آتا، آمین یا رب العالمین. مگر ونیل مسجد ہز کام ہی کانسی پروردگار، یہ کتا بڑ عمل صالح چھ، اشار کور تو جاوید صبر بکر تھوڑا وضاحت امی حدیث مبارک، سلسلہ تو صحیحہ کے حوالے من شیخ البانی رحمت اللہ علن 278 حدیث نمبر بروایت حضرت انس بن مالک رضی اللہ تعالیٰ عنہ، قیامت گز بپا، قیامت گز، قیامت وقوع پذیر سبد، قیامت بپا سبد، اللہ تعالی سن طرف ہی ناد دن، ان اللہ لینادی یوم القیامہ، بے شک چناد دن وول قیامت من پروردگار، ناد کیا ہے، عین جیرانی، عین جیرانی، ترال کیوں گیور مسلمانو، یم یت علاقس اندر ونیک تام دین خدام وتمت، نور سب سان سارنی ولنک پنس رحمتس من پروردگار، آمین یا رب العالمین، تہ اسنو یم بود مت اس پاو یاد یوت، کیا دی وذکر فإن الذکرٰ تنفع المؤمنین، یاد دہانی کرو ذکر کرو، یہ یاد دہانی کرن چھو مومنن فائدہ واتنا، ون یا رسول اللہ صلی اللہ علیہ وسلم پروردگار دینات قیامت دو، ان اللہ لینادی یوم القیامہ عین جیرانی، عین جیرانی، ناد دی پروردگار کچھ مین ہمسائے، کچھ مین ہمسائے، آگو چاسک افسر سبس ہمسائے، بیا خاص بڑس تاجرس ہمسائے، بیا خاص مولوی سبس ہمسائے، بیا خاص بے کنس صاحبس ہمسائے، مگر یہ مس ہمسائے گنزرائی پنن پروردگار، سکوتا خوش قسمت چھو، سکوتا خوش قسمت چھو، رب العالمین دی ناد، رب العالمین دی آواز مبارک، رب العالمین کر بیان، عین جیرانی، عین جیرانی، کچھ میں ہمسائے، کچھ میں ہمسائے، یہ تھوئی پروردگار سن طرف یہ ناد گچھے،
یم ملائکۃ المقربین آسن فتقول الملائکۃ ربنا ومن ينبغي ان يجاورک یم کم خوش قسمت یا یکس خوش قسمت یم ونکن شکنات دون یس امی خاطر چھت سے منتخب کرمت یہ میون ہمسائے السلام علیکم ورحمۃ اللہ وبرکاتہ ان الحمد للہ نحمده ونستعینه ونستغفره ونعوذ باللہ من شرور انفسنا ومن سیئات اعمالنا من یهده اللہ فلا مضل له ومن یضلله فلا هادی له اشہد ان لا الہ الا اللہ وحدہ لا شریک له واشهد ان محمدا عبده ورسوله اما بعد فان خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الامور محدثاتها وكل محدثه بدعه وكل بدعه ضلاله وكل ضلاله في النار يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم ما كان للمشركين أن يأمروا مساجد الله شاهدين على أنفسهم بالكفر أولئك حبطت أعمالهم وفي النار هم خالدون انما يعمر مساجد الله من آمن بالله واليوم الآخر وأقام الصلاة وآتى الزكاة ولم يخش إلا الله فعسى أولئك أن يكونوا من المهتدين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدنا علما سبحانك لا علم لنا الا ما علمتنا انك انت العليم الحكيم اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما اللهم آتك رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها اللهم آتنا خير الدنيا وخير الآخرة واصرف عنا جميع الشر الدنيا وشر يوم الآخرة رب ارحمهما كما ربياني صغيرا رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين دکندار دن دوا یاد الہی چھکن مرزن شفا یاد الہی دکندار دن دوا یاد الہی چھکن مرزن شفا یاد الہی دلس تسکین ذہنس تازگی پور چروحس کت گزار یاد الہی دلس تسکین ذہنس تازگی پور چروحس کت گزار یاد الہی طوفانن تاؤنن فکرن گمن مز
tufanan taunan fikran gaman man chunuskai kimiya yaade ilahi chunuskai kimiya yaade ilahi chukasan malkaran gatzan bagufran chukasan malkaran gatzan bagufran chubakshan tazkiya yaade ilahi chubakshan tazkiya yaade ilahi Firishtan mazbanan mazkur Adam Firishtan mazbanan mazkur Adam Diwan chus martaba yaade ilahi Diwan chus martaba yaade ilahi Hamdu sana Allah Taala sindi zati aqdasas haq Durudu salam durudu rahmata sin barzati muqaddas mutahhar Muhammadur Rasulullah sallallahu alaihi wasallam Alhamdulillah aaj che istami khabuk tabir laban yus khab soin boy sani binne sani badar go was wuchmut Amyuk amli tabir chaz yethanas nimad ada karna suit es nazriyawan Allah ta'ala han keris panne karmat fazl sit mala mal as ditun beyes kis garas maz winkanas panun yaad karnuk panun zikir karnuk moka agar che hadith shu innamal a'malu bin niyat وَإِنَّمَا لِكُلِّ امْرِئٍ مَا نَوَى تمام اعمالن ہن دار مدار چھ نیتن پٹھ اکس شخص سن خاطر چھتی یمش تم نیت آس کرمت مگر حکم چھ لگن ظاہر اس پٹھ اشن دل چرن خاطر اللہ تعالی ہن ذمہ دار ٹھہرے مید کیں بس اگر کس متعلق کن قسم کان کمٹ کرن کن قسم کان لب کشائی کرن شرعی طور تش ایسی یہی حکم تو یہی اصول ام سند ظاہر اس پر چھ حکم لگن یس ریش تھائی بتس پر امس ونو باریش یس نماز کر ادا امس ونو با نماز یو سنتن ہن کر اہتمام امس ونو یو چھ با سنت مسلمان یس کلس پٹ تھائی ٹوپ امس ونو یو چھ با شریعت مسلمان یو چھ لباس کن تی دیون پنن پان با شریعت پیش کرت یس گڑو ہر تھائی یادار امس ونو یو چھ سنتس پٹ عمل پارا اور ایسی چھ یہ حدیث مبارک یاد پاون فرماون هذا الحديث ثلث العلم یہ حدیث چھ امام شافعی فرماون اگر علم استرہس کرو آخر چھ یہی حدیث انما الاعمال بالنیات وانما لكل امرئ ما نوى امام احمد بن حنبل رحمۃ اللہ علیہ شکرن بیان اصول الاسلام علی ثلاثه احادیث اسلام کے امدن اصول چھے یم چھے ترین احادیثن مز نظر یوان ترین حدیثن پیٹھی اس عمل پارا سپد امسن خطر چھے وات گچن سہل تا آسان یشو زنت سر سی اسلام اس پیٹ عمل پارا سبدان گوڑنک حدیث چھے امام احمد بن حنبل تی کرن بیان رحمت اللہ علیہ سگو یو ہے انما الاعمال بالنیات دویم حدیث شکرن امام احمد بن حنبل بیان رحمت اللہ علی من احدث فی امرنا هذا ما لیس منه فهو رد
ترٛیِم حدیث چھُ بیان کران امام احمد ابن حنبل رحمت اللہ علیہ، الحلال بین والحرام بین، مگر اسہِ چھِ ظٲہری طور ارشاد صٲبس متعلق، عبدالستار صٲبس متعلق، ختیجہ ماجہِ متعلق، افروزہ کورِ متعلق، یِم یِمن باقٕے چھِ برادر نسبتی ارشاد صٲبُن، بلال صٲب یُس یِمن ہمساے چھِ یتھ بستی اندر، یُس زن سۭتۍ سۭتۍ یتھ سلسلس اندر روٗد، وارث رشید صٲب، یِمن والد صٲب چھِ بیمار تہٕ تِمن کٔرِن اللہ تعالیٰ شِفایہِ کاملہ، شِفایہِ عاجلہ، یِم أمِس ہمشیرس سۭتۍ سۭتۍ روٗدۍ پرٛٮ۪تھ کُنہِ مرحلس پٮ۪ٹھ، یا یِہُنٛد برادر مُکرم، یا یِہُنٛد یُس زن ییٚتہِ خادِم چھُ محمد ابراہیم خٹانہ صٲب، یِم زن یِمن اتھ بارس اندر ہر وقتہٕ روٗدۍ پننِس گرس اندر تہٕ یتھ مسجِد تعمیٖر کرنس اندر پیش پیش، أسۍ ہٮ۪کو یِمن متعلق ظٲہری طور یہِ ؤنِتھ، اِذا اراد اللہ بعبد خیرا استعمله، سنن ترمذیُک حدیث مبارک 1142 حدیث نمبر، راوی چھُ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ، فرماون فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ کٲنٛسہِ صاحبس سۭتۍ چھُ خیر یژھان پروردِگار، یتھ جماعتس کٔرِن پنُن خیر عطا، سانٮ۪ن گرن کٔرِن پنُن خیر عطا، سانٮ۪ن اولادن کٔرِن پنُن خیر عطا، یتھ خاندانس کٔرِن پنُن خیر عطا، آمین یا رب العالمین۔ فرمان اذا اراد اللہ بعبد خیرا، ییٚلہِ اللہ تعالیٰ کٲنٛسہِ بندس سۭتۍ چھُ خیر یژھان، استعمله، تٔمِس صاحبس چھُ کٲم ہیٚوان پروردِگار، کیاہ چھُس ہیٚوان؟ کٲم۔ تُہۍ ہیٚکِو جواب دِنہِ چھُنہٕ جُمعہ، دولت چھِ واریاہن دُنیاہس منٛز، بینک بیلنس چھِ واریاہن دُنیاہس منٛز، مالو جایداد چھُ واریاہن دُنیاہس منٛز، رۄپیہِ چھِ واریاہن دُنیاہس منٛز، دینار چھِ واریاہن دُنیاہس منٛز، درہم چھِ واریاہن دُنیاہس منٛز، آسُن چھُ واریاہن دُنیاہس منٛز، آسودٕ حال چھُ واریاہ دُنیاہس منٛز، مگر ییٚمِس اللہ تعالیٰ مہربان گژھِ، ییٚمِس اللہ تعالیٰ استعمله، تٔمِس چھُ کٲم ہیٚوان، رب العالمین چھُنہٕ چانہِ تہٕ میانہِ مددتُک محتاج، چھا؟ سُہ چھُ فرماوان پننہِ ذاتِ اقدسس متعلق، ان اللہ علی کل شیء قدیر، سُہ چھُ فرماوان پننہِ ذاتِ اقدسس متعلق، اذا اراد شیئا ان یکون له کن فیکون، ییٚلہِ سُہ کُنہِ چیٖزُک اِرادٕ چھُ کرُن، سُہ چھُ تتھ چیٖزس دپان سپُد، سُہ چھُ فوراً سپدان۔ اللہ تعالیٰ چھُنہٕ چانہِ تہٕ میانہِ سادنُک تہٕ مددُک محتاج۔ ییٚلہِ یہِ حدیث مبارک کوٚر بیان، دانا پیغمبر، بینا پیغمبر، فتیٖن پیغمبر، عقل مند پیغمبر محمد الرسول اللہ صلی اللہ علیہ وسلم، صحاب صبن تہِ گوٚو یہِ حدیث بوزنہٕ پتہٕ سوال، کیف یستعملہ، اسہِ ؤنۍ تو کِتھ پٲٹھۍ چھُ بندس کٲم ہیٚوان پروردِگار، سُنے چھُ کٲنٛسہِ ہِنٛدِ مددتُک محتاج؟ امیٖر کبیٖر میٖر سید علی حمدانی رحمت اللہ علیہس ؤلِن پننِس رحمتس منٛز پروردِگار، تٔمۍ ترٛوو ییٚتہِ نُسخہٕ یتھ ونان چھِ اوراد فتحیہ، تتھ اندر چھِ أسۍ پران مدبرن بلا، مدبرن بلا، سُہ چھُ تدبیٖر کران، مگر تٔمِس چھنہٕ کٲنٛسہِ ہِنٛدِ وزارتٕچ تہٕ مشاورتٕچ ضروٗرت، یہِ چھُ امیٖر کبیٖر سُنٛد اعتقاد، سٲری پٔرِو رحمت اللہ علیہ، لیس له ضد ولا ند ولا شبہ ولا شریک، یِمو تمام چیٖزو نِش چھُ پاک تہٕ منزہ ذاتِ پاکہِ حضرت اللہ، سُہ چھُ کُنُے زوٚن طاقت وول، سُہ چھُ کُنُے دوٚن پرٛٮ۪تھ کانٛہہ کٲم انجام دِنہٕ وول،
تمشن چانه تمیانی مشوره ضرورت تمشن چانه تمیانی مدد ضرورت مگر یہ کیا شو یل کونس سید خیر چیاتن پروردگار تمیشو کامیان صحابو کر عرض رضوان اللہ تعالی علیہ مجمع کیف یستعملوه اسمنیو سکت پوٹ چکرومی ہون امیز بندس پروردگار فرماون چک محمد الرسول اللہ صلی اللہ علیہ وسلم یوفقه لعمل صالح قبل الموت امیز بندس شمرن بروٹ پروردگار اعمال صالحاتن ہن توفیق کرن عطا گبرو میانو عزیزو میانو شفیقو میانو یارو میانو یمین ہم شیر تی بودی یمین بدرگ تی بودی یمین موش تی بودی یمین ڈاکٹر سب تی بودی یم ساری خدام بودن فرماون یوفقه لعمل صالح قبل الموت اتھس بندہ شو موت برونٹی آخرت پت چ زندگی خاطر توش جمع کرنک توفیق کرنا تا پروردگار امیش اعمال صالحاتن ہن توفیق دیون پروردگار اعمال صالحاتن اندر چ زیوٹ پھرس نماز تی گئی عمل صالح زکوۃ دن تی گئی عمل صالح ذکر کرن تی گئی عمل صالح تلاوت کرن تی گئی عمل صالح اشیو اڑام اجتماع سید چی عمل صالح یہ سون سمن تو سون وانن کرن قبول یمنی کی ذریعے کرن اس دنیاوی عزت تی آتا اخروی کامیابی تی آتا آمین یا رب العالمین مگر ونیل مسجد ہز کام ہی کانسی پروردگار یہ کچھ سب بڑ عمل صالح چی اشار کور تو جاوید صبر بکر تھوڑا وضاحت ام حدیث مبارک سلسلۃ الصحیحہ کے حوالے من شیخ البانی رحمت اللہ علیہ زساو ستھت اٹھوہ حدیث نمبر بروایت حضرت انس بن مالک رضی اللہ تعالیٰ عنہ قیامت گز بپا قیامت گز قیامت الوقوع پذیر سبد قیامت بپا سبد اللہ تعالی سن طرف ہی نار دن ان اللہ لینادی یوم القیامہ بے شک چھ نار دن وول قیامتس منز پروردگار ناد کیا ایسی این جیرانی ترال کیو گیور مسلمانو یم یت علاقہ سندر ونک تام دین خدام وتمت نور سب سان سارنی ولنک پنس رحمت اسمز پروردگار آمین یا رب العالمین تو ایسنو یم بود مت اس پاو یادیوت کیا دیو وذکر فإن الذکرٰ تنفع المؤمنین یاد دہانی کرو ذکر کرو یہ یاد دہانی کرن چھو مومنن فائد واتنا ونیا رسول اللہ صلی اللہ علیہ وسلم پروردگار دینات قیامت دو ان اللہ لینادی یوم القیامہ این جیرانی این جیرانی نادی پروردگار کچھ مین ہمسائے کچھ مین ہمسائے آگو چاسک افسر سبس ہمسائے بیا خاص بڑس تاجرس ہمسائے بیا خاص مولوی سبس ہمسائے بیا خاص بے کانس صاحبس ہمسائے مگر یہ مس ہمسائے گنزرائی پنن پروردگار سکوتا خوش قسمت چھو سکوتا خوش قسمت چھو رب العالمین دی ناد رب العالمین دی آواز مبارک رب العالمین کر بیان این جیرانی این جیرانی کچھ میں ان ہمسائے کچھ میں ان ہمسائے یہ تھوئی پروردگار سن طرف یہ ناد گچھے یہ ملائکت المقربین آسن فتقول الملائکت ربنا ومن ينبغي ان يجاورك ومن ينبغي ان يجاورك یم کم خوش قسمت یا یکس خوش قسمت یم اتسوین کن شکنات دیون یس ام خطر چھت سے منتخب کرمت یشو میون ہمسائی یہ امس خوش قسمت چھ یہ شرف امس ونکنس آلو کرن پروردگار کچھ میون ہمسائے رب العالمین سن طرف واپس جواب دینا
أين أمار المساجد؟ أين أمار المساجد؟ كتش تم يمو پن دولت سچ کرمد پن کردار سچ کرمز مسجد آباد يمو مسجد چھ کرمز آباد يمو مسجد چھ کرمز مانوی طور تعمیر حصی طور تعمیر تعمیر آبادی چھ دائی قسمش فرماون يمنی متعلق دینات پروردگار يمو مین گر چھ کرمیت آباد تمن چھ پنن ہمسائی گنزراون پروردگار یہ مسجد کچھ چھ بناوئے ترالس مزے اسوار یا مسجد ہی کیا ضرورت حس بناوئے مگر فرماون سمورا بن جندب سری پڑیو رضی اللہ تعالی یہ حدیث چھو دن ہند روایت آمد اکس روایت تسمن شکرن ام المومنین عائشہ روایت رضی اللہ تعالی عنہ بیس حدیث اسمن شکرن سمورا بن جندب رضی اللہ تعالی عنہ روایت فرماون امرہ یہ تشو سمورا بن جندو فرماون امرہ ہوچ فرماون موج امر رسول اللہ صلی اللہ علیہ اسکر حکم جناب محمد رسول اللہ صلی اللہ علیہ وسلم ببناء المساجد فی الدور محلن منز تے ایزو مسجد بناون کمبر منز محلن منز تے ایزو مسجد بناون اگر محل پت محل تو مسجد بنائیو یہ چھو تو کارن حکم اس پت عمل حکم چھو نہ کرمت کیا حکم چھو کرمت محمد رسول اللہ صلی اللہ علیہ وسلم ام پت فرموخ وَأَن تُطَيَّبَ وَتُنَدَّفَ فرموخ آخ ایزو ام پت مسجد بناون پت صفا کو صاف تھاون بے ازو مسجد خوشبو ملن کردار پیش کر مسجدن ازو اتر چھکر مسجدن ازو خوشبو ملن مسجدن ازو صفائی ہند اہتمام کرن یہ کرو حکم پنس فرمانس من جناب محمد رسول اللہ صلی اللہ علیہ وسلم تو ون کس کری تعمیر یہ مسجد ون کس کری آباد یہ مسجد رب فرماون سورہ توبہ کے حوال ما کان للمشرکین ان یعمرو مساجد اللہ یم بے دین چھ تہند خطر چھن زیبا تم کرن مسجد آباد ما کان للمشرکین ان یعمرو مساجد اللہ یم اسلام بغیر کردار چھ تھاون تہند خطر چھن زیبا تم ہیکن مسجد آباد کرت کیا دے رب فرماون شاہدین علی انفسہم بالکفر تم چھ پنس پانس پٹ پانے گوا کہ ایسے سے چھ کفر اس اندر اشن اسلام اس اندر کیم اولائک حبتت اعمالہم رب فرماون تہند اعمال چھ اللہ تعالی اکارت کرن زائی کرن عمل چھ سوئی رودن ذخیر آخرت یت ایمان آئیس سوئی رب فرماون اولائک حبتت اعمالهم یمن بے دینن ہز اعمال چھ اللہ تعالی اکارت کرن زائی کرن وفی النار ہم خالدون اور تم آئیسن ہمیش ایت نار سندر تو یا جماعت از دین نجات آمین ام پت فرماون رب ون کس کر مسجد آباد آگو مسجد بناوین بے آگو مسجد کرین آبادی تھوزیو یاد تچھ ہوئیت من بنا للہ مسجدہ مسجد بناون وول تی چھتای تی ون آمد بے آگو مسجد آباد کرن وول اتکن کرو تو اشار بکر تھوڑا الابریٹ کرنی کوشش یہ مسجد آباد کرن چھ دائی قسم یہ امدار دیت یہ امدارواز دیت یہ سیمر دیت یم ششتر دیت یم حمام بنو یم الیکٹرک سٹی ہن انتظام کر یم مائک ہن انتظام کر یم فرش فروشک انتظام کر فرموخ من بنا للہ مسجدہ یم رب سن خاطر مسجد بنو کوچا بنو لا یکلف اللہ نفسا الا وسعها اللہ تعالی چھن کانس نفس تیوتا بوج تراون یوتا تمس تلنک طاقت آسی یتی طاقت آسی کانس داری ہن طاقت کانس دروازک طاقت کانس چھو فرش فروشک طاقت کانس چھو بلپ لاگنک طاقت کانس چھو شیش لاگنک طاقت ون اگر کانس اللہ تعالی ہن طاقت دیت بوسس اتر بودن اکس عالمس نش دوپن میشو سنا پر تسم کیومت دنیا ست کائنات اسمز یم اراد شکرمت بمناو ہاتھ مسجد کس مسجد دوپن ونیک تام دیت تمس پروردگارن توفیق تم کری اکونزا تعمیر کچا کرن تعمیر اکونزا اللہ اکبر
آز دیت ارشاد صبس عبدالستار صبس میان ختیجہ ماج میان افروزہ بین دیت پروردگارن یہ توفیق یمو تو اخ مثال قائم یمو کر یہ تنس توحید کی مرکز قائم اور یہ جی خطر چواد پروردگار چوانن بن اللہ له بیتن فی الجنہ یہ جی خطر چو اللہ تعالی جنت سمز آگ گر بناون وول تو جو پتا آگ گر کوتا شو بوڑا یاد تھو جنت مز اخ درواز تو بیاکھ درواز اگر جنت کہ اک درواز پہ بیس دروازس تام پکن ہی انسان تیوت چس پکن یوتا مکہ پہ مدینہ چھ مسافت یہ گھر کم سند خطر یہ تعمیر کر یہ مسجد آسی یہ آباد یم یت مسجد آسی آباد کرمز تیوتا بوڑ گھر بنائس پروردگار اگر اک درواز پہ بیس دروازس تام ہی پکن تیوتا چھس پکن یوتا مکہ پہ مدینہ چھ مسافت اللہ اکبر اللہ اکبر ون کس بنائے ون کس کری آباد مسجد امس گھن پانچ اوصاف آسن کچھ اوصاف یہ رب فرما یہ بن انما یعمر مساجد اللہ اچھ کلمہ حصر among all the Muslims who build the masjid who construct the masjid مسلمانوں مز کس چھ یس مسجد کر کنسٹرکٹ مسجد کر آباد کس کر گڈنک وصف انما یعمر مساجد اللہ گڈنک وصف من آمن خبر چونس تو مینس ایمانس کوتا وزن مگر رب فرماون یس مسجد آباد کرن وول تمس بن بشارت تمس ربس پہ ایمان امیک مطلب گو یت خاندانس ربس پہ ایمان امیک مطلب گو ڈاکٹر صبس ربس پہ ایمان مینی عمل پن دربار قبول کرن وول پروردگار کیا گڈنک حدیث پاو بے یاد انما الاعمال بالنیات امس یہ نیت حضرت ابراہیم علی نبینا علیہ الصلاۃ والسلام یل رب العالمین سند حکم سوت ویز یرفع ابراہیم القواعد من البیت واسماعیل ربنا تقبل منا انک انت السمیع العلیم ات پی مین ہم شیر یت مسجد ات پی عبدالستار صب یت مسجد شریفس تعمیر کرنس اندر پیش پیش ات پی مین باقی گبر پیش پیش ات پی انجینئر مدثر صب پیش پیش ات پی کارگر اس مدثر احمد پیش پیش انجینئر صب تہ مسجد بناونس اندر عظیم کردار کورمت پیش تو اللہ تعالیٰ کرنس دنیا اندر تہ رٕژر عطا آخرت اندر تہ رٕژر عطا اس یہ کارگر اس مدثر صب ام تہ سان ہمشیرس تو عبدالستار صبس تو میان ماجہ ہمت تو حوصلہ دیتمت اللہ تعالیٰ کرنس دنیا اندر تہ رٕژر عطا آخرت اندر تہ رٕژر عطا آمین ات انما يعمر مساجد الله من آمن بالله یت پی محدود افراد اتے پٹ زیمال پتھر آخوس ابراہیم علیہ السلام بیوس اسماعیل علیہ السلام مزور سیر پلناون وولوس میٹیریل پلناون وولوس اسماعیل علی نبینا علیہ الصلوۃ والسلام سیر لاگن وولوس میٹیریل لاگن وولوس ابراہیم علی نبینا علیہ الصلوۃ والسلام دشوئی مال پتھرو کور کعبۃ اللہ تعمیر مگر تعمیر کرن پت یت پٹھ من خاندان افرادن ہند طرف دعا کرن پن طرف دعا کرن پروردگار آس تکر چانی حکم مسجد تعمیر یت پٹھ تمو دیو مال پتر منگی دعا ربنا تقبل منا انک انت السمیع العلیم پروردگار آس نش کر زی یہ عمل پن دربار قبول یہ عمل کر زی یم خاندان کے حق پن دربار قبول گڈنک وصف چھ یمن من آمن یمن چھ گڈنک وصف یم چھ اللہ تعالی ہس پٹھ آسن ایمان تھاون ول نمبر اک دویم ول یوم الاخر
دویم وصف چھو آسن مسجد آباد کرن والن تمن چھو آسن آخرت کس دوہس پیٹ ایمان مے چھن دنیا نش بدل رٹن مے چھن ہمساین نش بدل رٹن مے چھن علمان نش بدل رٹن مے چھن ذمہ دارن نش بدل رٹن مے چھ یمک بدل دن وول اجر دن وول پروردگار نمبر ز ول یوم تریم و اقام الصلاة یم چھ آسن آباد کرن وول نماز قائم کرن وول یم چھ نماز گزار آسن یم چھ نماز پنج وقت قائم کرن وول آسن یم چھ مددن من ذکر و اذکار کرن وول آسن یم چھ مسجد من پن فرض ادا کرن وول آسن گو تریم وصف ژورم و آت زکات یم چھ زکات ادا کرن وول آسن کچھ وصف گئی ژور پونژم تہِ بوٗزِو وَلَمْ يَخْشَ إِلَّا اللَّهَ یِم چھِنہٕ کھوژوٕنۍ آسان مگر صرف چھُ کھوژان ذاتِ پاکہِ حضرت اللہ مسجد آباد کَرَن وٲلۍ چھِ صرف کھوژان پنٛنِس پروردِگارَس اَمہِ پَتہٕ چھُکھ رۄب دِوان بشارت خبر ژےٚ تہٕ مےٚ تَریا کَتھ فِکرِ مگر قرآن چھُ تارَن اَسہِ بَڑٕ رٕتۍ پٲٹھۍ کَتھ فِکرِ رۄب فرمان فاسا فاسا اولائک ان یکونوا من المهتدین یِمنٕے مُتعلق تھٲیزیو وۄمید یِمے گٔے تِم یِمن پروردگار چھُ کران ہدایت یافتہٕ بندن اندر شُمار یِمنٕے چھُ پروردگار کران ہدایت یافتہٕ بندن اندر شُمار کیازِ یِمو چھُ آسان دُنیاہس اندر کیاہ کوٚرمُت مسجد آباد مسجد آباد میانیو عدیدو میانیو شفیقو وقت ہیوٚتُن اختتام گژھُن اَسہِ چھُ بیٚیِس جایہِ تہِ واتُن مگر وۄنۍ ییٚلہِ یہِ مسجد بنٲو وۄنۍ چھِ ہمساین یہِ مسجد آلو کران کیاہ چھکھ آلو کران ہمساے میٲنۍ تھاین یاد یہِ چھُ مینٹین ڈِسپٕلِن کرنہٕ خٲطرٕ مسجد شریٖفس انتظام چلاوان تحصیل جمعیت نتہٕ چھُنہٕ تحصیل جمعیت یتھ ٹٲر لاگن وول کینٛہہ مرکزی جمعیت ٹٲر لاگن وول کینٛہہ یہِ ہیٚکون نہٕ أسۍ اوٗنٛتۍ پوٚر وٲلِتھ کینٛہہ یہِ ہیٚکون نہٕ أسۍ بربر شن نِتھ کینٛہہ یہِ ہیٚکون نہٕ أسۍ اسلام آباد نِتھ کینٛہہ یہِ ہیٚکون نہٕ أسۍ پُلووم نِتھ کینٛہہ یہِ روزِ ہمیشہٕ ییٚتھی یہِ مسجد شریٖف مگر وۄنۍ چھِ ہمساین یہِ مسجد آلو کران ابوٗ داوٗدُک چھُ حدیث مُبارک من خرج من بیته متطهرا یُس پننہِ گرِ درٛاو من خرج من بیته متطهرا یُس پننہِ گرِ درٛاو پٲکی حٲصِل کٔرِتھ وضوٗ کٔرِتھ اگر غسلٕچ آسہِ ضروٗرت غسل کٔرِتھ یہِ درٛاو پنٕنۍ پلو صاف پیش کٔرِتھ یہِ درٛاو پنُن بدن صاف پیش کٔرِتھ پننہِ گرِ الی صلات مکتوبت یہِ آو یتھ مسجِد منٛز فرض نٮ۪ماز ادا کرنہٕ خٲطرٕ یاد تھٲیزیو یہِ درٛاو گرِ وضوٗ کٔرِتھ یتھ مسجِد شریٖفس اندر آو ییٚتہِ کٔرٕن فرض نٮ۪ماز ادا أمِس کیاہ دِی پروردگار ہمسایو یاد ہسا تھٲیزیو یہِ چھُ تُہُنٛد ذِمہٕ دٲری ہمسایو یہِ چھُ تُہُنٛد ذِمہٕ دٲری أسۍ چھِ تۄہہِ آز آمٕتۍ دامن پھہلاونہِ یہِ مسجِد کٔرزِہون وۄنۍ مانوی طور آباد یتھ مسجِد منٛز تھٲیزیو ذِکر اذکار جٲری یتھ مسجِد منٛز تھٲیزیو دروٗسن ہُنٛد اہتمام یتھ مسجِد منٛز تھٲیزیو تِلاوتُک اہتمام کیازِ سُہ رٮ۪تھ چھُ یِنہٕ وول یتھ ونان چھِ ماہِ رمضان المبارک ییٚمہِ رٮ۪تہٕ خٲطرٕ شٮ۪ن رٮ۪تن ٲسۍ اسلاب دُعا کران تۄہہِ کوٚروٕ پروردِگارن عنایت نیہِ جُمعہ پٮ۪ٹھ گژھِ یُس جُمعہ یِنہٕ وول چھُ کٲلکٮ۪تھ تنہٕ پٮ۪ٹھ گژھِ انشاء اللہ ییٚتہِ تہِ جُمعہُک اہتمام دٔپِو انشاء اللہ یُس جُمعہ یِنہٕ وول چھُ ییٚتہِ گژھِ جُمعہُک اہتمام تۄہہِ کوٚر پروردِگارن عنایت تۄہہِ ہسا آو ماہِ رمضان المبارک قریٖب یتھ اندر اللہ تعالیٰ سُنٛد رسول فرماوان صلی اللہ علیہ وسلم اذا كانت اول ليلة من رمضان صفدت الشياطين ومردت الجن یُتھُے ماہِ رمضانٕچ گۄڈنِچی راتھ چھِ آسان تمام شیاطیٖن چھِ یِوان جکڑن بنٛد کرنہٕ تمام جِنیات چھِ یِوان ہونٛکلو سۭتۍ بنٛد کرنہٕ اور یُتُے یوت نہٕ کینٛہہ جنتٕکۍ درواز چھِ کھولنہٕ یِوان رحمتٕکۍ درواز چھِ کھولنہٕ یِوان یتھ ہمسایگی منٛز کٔروٕ تۄہہِ رۄبن عنایت تُہنٛدِ خٲطرٕ کھُلۍ جنتٕکۍ درواز پروردِگار تُہنٛدِ خٲطرٕ کھُلۍ رحمتٕکۍ درواز پروردِگار تُہۍ ییٖزیو گرِ وضوٗ کٔرِتھ یتھ
سردی من کرزیو جمعہ ادا یت کرزیو پانچ وقت ادا کیا جو تائش عنایت کی یت مسجد من چھ امام تہ آمت متعین تو مقرر کرن باقی مساجدن اندر چھ امام چھارنس من کن سات دقت پیش یون مگر یت چھ تائی الحمدللہ امام سن تہ انتظام الحمدللہ رب العالمین ام پت یل تائی یت مسجد من یو نماز ادا کرن خاطر فرض ادا کرن خاطر گریو پاکی حاصل کرت فاجرہ کاجر الحاج المحرم فرماون یتھس نماز چھ دیون اکس اکس نماز بدل اکس اکس احرام گنمتس حاج سبنس حجس برابر ثواب پانچ وقت پڑیو پانچ حجن ہن ثواب دیو ذات پاک حضرت اللہ گبرو یشو عنایت یشو خیر یشو بلائی اش پن طرف یت خاندانس یت محلس یت علاقس سلام پیش کرن یمو یوت جذبہ ہو جذبہ اسلام یو زن قابل ابتکار چھو قابل دید چھو قابل مبارک چھو البت اکوئی چھو بناون پنن گھر یت ترہ لچھ روپیہ تو ژتجی لچھ روپیہ لگن مگر یت مسجد من چھن اس وچھن ونی یو زن اس الیکٹرانک ڈیجیٹل بورڈ سوشن اس وچھن کی آز منگو نو تو یت دیو پینلنگ آز منگو اس صرف یت مسجد من چھ آز اسے پنن ڈیجیٹل بورڈ لگاون تاکہ یت مسجد اندر تہ آسے ان الصلاۃ کانت علی المؤمنین کتابا تمیک اہتمام برابر نقتس پٹ آسے بانگ تہ گژھن وقتس پٹ آسے سحری تہ گژھن وقتس پٹ آسے افطار تہ گژھن ام خاطر کرو اس پنن پنن یتھنس تعاون پیش کانسہ آسے ساس روپے کانسہ آسے دہ ساس روپے یہ شیٹھ ساس روپے گژھن یہ ڈیجیٹل بورڈ ونکینس اس کرو پنن مسلمان بائن گزارش یت عبدالستار صبس سرپرست یمے یت ربن یمن کنسی زنس یت عظیم امیر کرن کور توفیق عطا ون اگر نہ اس یوت بوڑ عوام یتن شیٹھن ساسن ہن ڈیجیٹل بورڈ ہیکو اہتمام کرت تیل ہیکیا سانس ایمانی گڑ تس کا وزن اسد ہیکیا اسد گستو کھڑا ون تو مین گئی پانچ ساس ون تو میون گو ساس ون تو مین گئی پانچ ست یمس طاقت آس گڑ کرو پنے چند پہ شروع میون تہ گو الحمد للہ اکھ ساس روپیہ میون تہ گو اکھ ساس روپیہ یتھے پٲٹھۍ گژھن مین چھ یتھنس تنویر صٲب باقی یتھنس مین عزیز تہ شفیق یم تہ گژھن امہ خاطر انشاء اللہ تۄہہ نش سارنی مسلمان نش گژھن انشاء اللہ العزیز سٲری مسلمان کرن یتھ معاملس اندر مکمل تعاون پیش بیٚیہِ چھ اسہِ اکھ ہمشیر بیٚیہِ اولاد پتمو بہو وریو پٹھ اللہ تعالیٰ کرن تمس اولاد صالح عطا اولاد صالح کرنس عطا تہنز تہ میانی خدمت اللہ تعالیٰ کرن پنہ دربار قبول سری مسلمان کرن ات سلسلس اندر تعاون کہن تہ روزن پتھ اس یت سرسی خاندانس مستوراتن مردن بچن لکٹن بڑن سلام پیش کرن یت ہمسایگی سلام پیش کرن یمن اللہ تعالیٰ ہن یت گل چھ عطا کرمت یمن گلن سہ خوشبو چھ یس خوشبو ہمیشہ اتر الحمدللہ ہمیشہ سگناون سرسی علاقس یہ علاقہ سگنو یم عظیم مسجد ست یت مسجد مز نئی جمعہ پٹھ انشاءاللہ جمعہ اہتمام تہ گژھہ دروسن ہند اہتمام تہ گژھہ تلاوتک اہتمام تہ گژھہ ذکر و اذکارک اہتمام تہ گژھہ یہ روز برابر الی یوم القیامہ یہند خطر توشے آخرت صدقہ جاریہ اش پن ضلع جمعیت کی طرف تحصیل جمعیت کی طرف مرکزی جمعیت کی طرف حلقہ جمعیت کی طرف تو تمام مسلمانن ہند طرف یت خاندانس سلام پیش کرن خصوصاً یمس پنہ ہمشیرس یس زن اس افروزا کوڑ چھ پنن ام سندس غارتس اسلامی غارتس سلام پیش کرن امس ماجہ ہندس اسلامی غارتس سلام پیش کرن تو یس زن یہ انجینئر صاحب اس مدثر صاحب یا ام بغیر یم زن باقی یتن اس وارث رشید صاحب اس محمد ابراہیم کھٹانہ صاحب اس یا مدثر صاحب کاریگر اس یمن سارنی ہند چھ اس سٹھا زیادہ مشکور ممنون یمو یت عظیم کردار پیش کرت پنس پانس اندر اسلامی غارتک ادار کور یمہ سفر پٹ باس تا سفرس اندر چھ کیم بدرگ کیم نوجوان ونی یمہ علاقہ اللہ تعالیٰ واتنائن تمن پنس اہل و عیال استام واتنائنکھ پنس اہل و عیال استام یتھے چھ تتھس کرنکھ صحت کامل عطا روشن حفاظت کرنکھ پروردگار تہندین اولادن سان میانین اولادن سان سارنی مسلمانن سان اللہ تعالیٰ کرنو پنس اہم کرمس اندر جائے اس نمہو بیتی کیا لحدات دل اوس نہ یژھان تہ نش جدا گژھن یت مسجد منز مگر ون
ونکینس اس بیس جائیں واتن پروگرامس اس لیے کرو آج یت پہ اختتام تو کن سات آ موقع تمہ سات کرو بیس ست مسجد شریف سندر ملاقات وز وز روز ہمشیر۔